Euzubillahimineşşeytanirracim. Bismillahirrahmanirrahim. Tatyo bachyo, tuchyo, temi cemasin bachye. Tukar tuk pan pan urdu kitab nebar. Page number 55. Yani ki 55. Aur achi ki sawal lekin az bish ki khule jay kari. Gornik sawal chi mana. Vasko gornik ta sawal is. Hazrat Ali Rizai Tala kaun thi? Hazrat Ali Rizai Tala ki walidah ka naam kya tha? Dream ch bana Hazrat Ali Rizai Tala ka laqab kya hai? Insan laqab kya ho? Patkan likhi shayad mukhtasar meem khai thi sawat rego mukhtasar jawab likhi. Ashne jhoot lekhan jawabat, chhut chhut lekhan jawabat. گۄڈنیُک سوال چھُ وَنان حضرت علی رضی تعالیٰ کون تھے، یہِ کُس حضرت علی کُس اوس؟ دوٚیِم چھُ وَنان حضرت علی رضی تعالیٰ کہِ والدہ کا نام کیٛاہ تھا، أمۍ سٕنٛز والدَس کیٛاہ اوس ناو؟ ترٛیٚیِم چھُ وَنان حضرت علی رضی تعالیٰ کا لقب کیٛاہ ہے، أمۍ سُنٛد لقب کیٛاہ اوس؟ مےٚ چھِ یِمَن سوالَن تَتھ جواب تھوٚمُت لیکھِتھ، تُہۍ لیکھِو جوابہٕ. گۄڈنِکِس سوالَس جواب حضرت علی رضی اللہ تعالیٰ عنہ مسلمانو کی چوتھی خلیفہ تھے، یہ سُہ اوس مسلمانن ہُنٛد ژوٗرِم خلیفہ، پٔژِم خلیفہ اوس ژوٗرِم. دوٚیِم سوال چھِ وَنان اَسہِ حضرت علی کہِ والدہ کا نام کیٛاہ تھا، أمِس کیٛاہ اوس ناو؟ حضرت علی رضی اللہ عنہ کہِ ماں کا نام، ماں تہِ کٔر والدہ، ماں کا نام فاطمہ رضی اللہ تعالیٰ بنت اسد تھا، کیٛاہ اوس أمِس ناو؟ حضرت علی رضی اللہ تعالیٰ کی ماں کا نام فاطمہ رضی اللہ تعالیٰ بنت اسد تھا. ترٛیٚیِم سوال چھِ وَنان اَسہِ دَپان حضرت علی رضی اللہ تعالیٰ کا لقب کیٛاہ ہے، أمۍ سُنٛد لقب کیٛاہ اوس، أمِس کیٛاہ اوس لقب؟ حضرت علی رضی اللہ تعالیٰ کا لقب حیدر تھا، أمِس اوس حیدر لقب، أمِس اوس حضرت علی رضی اللہ تعالیٰ کا لقب حیدر تھا، أمِس وَنان حیدر، حیدر گیو شیر بہادُر. باقٕے سوال کَرو پَگاہ أسۍ، اور اَتھ برونٛہہ کِنۍ کینٛہہ خٲلی جایہِ یِم تہِ کَرو آز. مُناسِب لفظو سے خٲلی جگہوں کو پوٗرٕ کیجیے، مُناسِب لفظو سے خٲلی جگہوں کو پوٗرٕ کیجیے. بٕتھِ چھِ اَتھ دِتھ یِم الفاظ دِتھ اور یِمو سۭتۍ چھِ یِم خٲلی جایہِ اَسہِ بَرٕنۍ. گۄڈنیُک سوال چھِ وَنان حضرت علی رضی اللہ تعالیٰ کا لقب، أمِس کیٛاہ سُہ اوس لقب؟ دیش جیش تھا، حیدر تھا. حضرت علی اَسہِ چھِ بٕدی صادِق تہٕ حیدر، أمِس اوس نہٕ حیدر، حضرت علی رضی تعالیٰ کا لقب حیدر تھا. دوٚیِم سوالَس چھِ وَنان آف رضی تعالیٰ مُسلمانو کے چوتھے دیش جیش تھے، بٕتھِ لِکھِ چھِ خلیفہ بیٚیہِ سردار، اور اَتھ چھِ اَصٕل جواب کیٛاہ؟ خلیفہ، خلیفہ اوس یہِ اَسہِ مُسلمانو کے چوتھے خلیفہ تھا. آف رضی اللہ تعالیٰ پیارے نبی کے دیش دیش بھائی بھی تھے، یہِ اوس سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم تہِ چچیرا بھائی تہِ اوسُس، کیٛاہ اوسُس؟ چچیرا گوٚو اَکھ گوٚو رضایی، اَکھ گوٚو چچیرا، چچیرا گوٚو پِتٕر بوے اور رضایی گوٚو سُہ دۄدٕ بوے چھِ وَنان أسۍ، چچیرا بھائی. أمِس اوس یہِ چچیرا بھائی تہِ اوس أمِس یہِ، بیٚیہِ اوسُس داماد تہِ اوسُس یہِ. آف رضی اللہ تعالیٰ نے ہمیشہ دیش جیش کی دِل جویی کی، غریبن تہٕ أمیٖر زیادٕ کٔر أمۍ غریٖبن کران اوس یہِ دِل جویی. آف رضی اللہ تعالیٰ نے ہمیشہ غریٖبن کی دِل جویی کی. اور بیٛاکھ سوال چھِ اَتھ اَمہِ پَتہٕ یہِ خٲلی جایہِ، آف رضی اللہ تعالیٰ کی شہادت رمضان کی دیش جیش تاریخ کو ہوئی، 20 تہٕ 21، یہِ چھِ وَنان 20، بیٛاکھ چھِ وَنان 21. آف رضی اللہ تعالیٰ کی شہادت رمضان کی 21 تاریخ کو ہوئی، چوٗن شہادت چھِ گٔمٕژ پٔژمہِ 21 رمضان. بہٕ پَرٕ بیٚیہِ وۄنۍ یِمہٕ مُناسِب لفظو سۭتۍ خالی جگہوں کو پوٗرٕ کیجیے. حضرت علی رضی اللہ تعالیٰ کا لقب حیدر تھا، آف رضی اللہ تعالیٰ مسلمانوں کے چوتھے خلیفہ تھے، ژوٗرِم خلیفہ اوس یہِ. آف رضی اللہ تعالیٰ پیارے نبی صلی اللہ علیہ وسلم کے چچیرے بھائی بھی تھے، ژوٗرِم. آف رضی اللہ تعالیٰ
ne hamesha garibon ki diljoyi ki of rezaat taala ki shahadat ramzan ki 21 tarikh ko hui baki sawal to baki khule chekaro inshallah pagesh baki wasalam.